ٹرمپ علیہ اللعنہ والعذاب، یعنی یُس واقعاً سبب بٲعث چھُ، یعنی فلسطین کہِ سُہ ظُلمُک بٲعث چھُ یِہوٚے۔ یعنی سورُے سراسر در واقع وَنو أسۍ از اول تا وُنِس تام ظُلم چھُ یِہنٛدے طرفہٕ یہِ، یِہُنٛدُے چھُ یہِ در واقع اَتہِ اَنُن تہِ بٲعث امریکہٕے۔ تُہۍ وَسہِ، مگر افسوس چھُ گژھان یِمن نام نہاد مسلمانن پٮ۪ٹھ، چاہے امارات، چاہے سعودیہ، یعنی حیف و افسوس چھُ گژھان۔ تُہۍ وٕچھِو کِتھ پٲٹھۍ اوس استقبال، زن اوس ٹرمپ یِمن سارنٕے زنانن محرم، زن آسہٕ تِم دیوان مژٕ آسہٕ تِمے آسہٕ تِم، یعنی تۄہہِ آسِوٕ وٕچھمُت، یعنی کِتھ پٲٹھۍ ٲسۍ تِم پنُن پان نژناوان، کیٛاہ سا ٹرمپ علیہ اللعنہ والعذاب۔ واقعاً چھِ حیف یِم کلمہٕ گوش، یِم قرآنٕکۍ مانن وٲلۍ چھِ، یِم رسول اللہ سٕنٛدۍ مانن وٲلۍ چھِ۔ واقعاً بہٕ وَنہٕ، اے مسلمانو، ہنا گٔژھتو بیدار۔ کیٛازِ چھُو بٲعث بنان، کیٛازِ چھُو سبب بنان ظُلمُک؟ کیٛازِ چھُو یِمن مظلوٗم فلسطیٖنن ہر دۄہ، ہر لحظات چھُ آسان تِمن موتُک ڈر؟ وٕچھِو، تۄہہِ وٕچھِو یَوٕ گٔے نامُسٲیِد حالات، کوٗتاہ خوف و ڈر اوس۔ تصور کٔرِو، یِمن از ؤری وادٕ گٔے، اور بیٚیہِ چھُ 100% اطمینان کہِ وُنی نتہٕ وُنی وَسہِ پٮ۪ٹھٕ کانٛہہ نتہٕ کانٛہہ بلاے، کانٛہہ نتہٕ کانٛہہ بم وَسہِ، فرض کرو، کانٛہہ نتہٕ کانٛہہ سُہ میزائل وَسہِ۔ مگر مسلمان، بے غیرت مسلمان، بے دیٖن در واقع أسۍ وَنو، یِم چھِنہٕ دیٖندار، یِم چھِ ظٲہرن کلمہٕ گو، مگر چھِ در حقیقت بے دیٖن۔ یِم چھِ اسلام کِس ناوس پٮ۪ٹھ بدنما داغ۔ تُہۍ وٕچھِو، یعنی ملٹری خٲطرٕ آیہِ کٔژ تام بلین کِنہٕ ملین ڈالر دِنہٕ۔ یعنی افسوس، یعنی مسلمان ممالک، مسلمان، کیٛاہ سا مےٚ گژھِ یہِ سیٖٹ روزُن ہمیشہِ موٗجوٗد، کیٛاہ سا یہِ سیٖٹ گژھِ نہٕ مےٚ راوٕنۍ۔ واقعاً چھِ افسوس۔ یعنی فقط اگر أسۍ اتھ پتہٕ کنہِ وٕچھو، یعنی یہِ چھُ یِہوٚے بغض، کیٛاہ سا ایران، جمہوری اسلام ایران چھُ یِمن مظلوٗمن یٲری کران، مدد کران، ہمیشہِ حامی۔ لذا چھُ اَسہِ یُس یہِ دُشمنِ اسلام چھُ، دُشمنِ ایران چھُ، أمِس سۭتۍ چھُ اَسہِ اتھواس کرُن۔ مطمئن روٗزِن یِم مسلمان، یعنی یِم نام نہاد مسلمان، ظٲہری مسلمان، مطمئن روٗزِو۔ اکھ دۄہ آسہِ تۄہہِ سۭتۍ تہِ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ تُہۍ وٕنکیٚنَس بٲعث چھِو بیٚکہِ سٕنٛدِ ظُلمُک، سُہ دۄہ آسہِ نہٕ دوٗر، ییٚلہِ تُہۍ پانہٕ اتھ ظُلمس منٛز ہٮ۪نہٕ یِیِو، تمہِ ساتہٕ کہِ راتھ یہِ ٹرمپ علیہ اللعنہ والعذاب، یعنی یُس واقعاً سبب بٲعث چھُ، یعنی فلسطین کہِ سُہ ظُلمُک بٲعث چھُ یِہوٚے۔